ڈاکھو گوٚوُم ژوٗر دی دی پانَس، زانٮ۪مو پننُے پان۔ ژےٚ تہِ چھُے نہ تَمے دۄہ آسان، لَگہِ ہا بَلایو۔ یہِ آسی دود، نَتہٕ آسی دَگ، نَتہٕ میچ اوس خبر کٕمَن۔ اَہَن، چھٔپہِ لوٚگُکھ ژٕ ناحقہٕ پاکَس پٮ۪ٹھ۔ اَتَن پھۄکھ دِوان دِوانو بَچووُکھ۔ بیٚیہِ تہِ چھُکھ کَران نخرٕ۔ ہاوان چھُکھ، بہٕ چھُسو غنی ٹنڈولکر۔ وۄنۍ ژَلی بٔلۍ ناحق پاکَس پٮ۪ٹھ کُنہِ ساتہٕ پونٛپُر پٔزی پٲٹھۍ نیٖرِتھ تہٕ گژھِ گانٛدٕے صاف۔ تو زانٮ۪مو پننُے پان کُس قہر گوٚم ژوٗر دِوان دِوان۔ پتہٕ ییٚلہِ پگاہ کٕننُک موقعہٕ چھُ واتان، پتہٕ چھِ یِوان سٲری، "اَسے زِ، اَسے دِیِو پونٛسہٕ۔" وٕنکٮ۪ن اگر کٲنٛسہِ دَپو، "مےٚ سۄ دِو"، تَتھ چھِ دِوان سٲری ژھٮ۪پہٕ۔ یِہے آسان سجاہ قٕسمتسٕے لیکھِتھ۔ وۄنۍ کیٛاہ کَرٕ؟ مےٚ نہ حظ چھَنہٕ پَتہٕے راتھ تانٮ۪تھ، یَنہٕ یِمو یہِ میچ ہورَے۔ مےٚ نہ حظ چھُ یِوان سَمجھی بہٕ کیٛاہ چھُس کَران۔ چانے کَتھے چھُ بٔلۍ اِنسان رَٹان تفریٖق۔ خبر کٕمَن آسان زینُن، چھٔپہِ لَگیاوُس وۄنۍ بہٕ۔ ژٕنکہِ بَلاے، مےٚ تہِ ہاے گٔے وۄنۍ تسلی۔ یَنہٕ یَنہٕ اِنسانَس اُمید ٲس، تَنہٕ تَنَے پھٕٹرٲو یِمو یہِ اُمید۔ ژھٕنہِ وۄنۍ بَلاے سٲرسٕے۔ بہٕ ہاے آسہٕ ہا اَمہِ کھۄتہٕ آمُت ژیٚے سادنہِ۔ اَہنہِ پَرُس تے رُہَنَس ڈاکھ گوٚو، نہ ریٹھ نہٕ کینٛہہ نہٕ۔ وۄنۍ زَنہٕ روٗز یُہُس تہِ تہٕ بٕتھِ پٮ۪ٹھ نَے کَرٮ۪ن خلق رُہنٕے۔ اَہنہِ ییٚلہِ نہٕ یِونٕے چھُس پَتہٕ کینٛہہ۔ اگر حِسابَن بوزو نہ، اَتھ چھِ یورٕکی پونٛسہٕ لَگان۔ اِنسان ژور لَگان ژوٗر دِنَس، کھاد ترٛاوان، کینٛہہ تام کینٛہہ تام۔ تہٕ اَتھ چھا کَم خرچات تہِ یِوان؟ اَدٕ کیٛاہ ہو، تو یِم تہِ ہاو سٲنی گۄنہٕ۔ مےٚ ہاو دوٚپ، وۄنۍ ما آسہِ آز سحر رَنُن، نَتہٕ ما چھُ پگاہ رَنُن تہٕ بہٕ مۄکلاو یہِ ٹٮ۪نشَنٕے۔ مےٚ دوٚپ، یہِ کٲم وٲم تھاوو مۄکلٲیِتھ۔ تو پَتَے چھُ ماہِ مُبارکَس منٛز اِنسانَس گژھان لَگہِ ہا قہر۔ اِنسانَس ہے چھُ ٲسہٕ کِنۍ پوٚس کھسان ژوٗر دی دی۔ زانٮ۪مو پَرُس پننُے پان، ییٚلہِ ماہِ مُبارکَس منٛز ٲسٕس ژوٗر دِوان لَگہِ۔ اَتیو چھُ اِنسانَس گژھان قہرو چھُ گژھان۔ اَمے یو کوٚرُم جلدی، مےٚ دوٚپ، وۄنۍ کَتہِ پرٛارَے ژےٚ؟ ژٕ تہِ بَچووُکھ نوٚوُے۔ کر وۄنۍ ژٕ گرِ علامٕے، وَلہٕ بہٕ کَرَس وۄنۍ پانَے ہورٕ یورٕ کَرَس بہٕ تہٕ مۄکلاو۔ اَہَن، مے شام تہِ بَجاوُکھ تٔتی لَگہِ۔ تیُتھ قہر گوٚوُم، دۄہَس لوٚگُم ژوٗر دِوان دِوان۔ وَلَے وۄنۍ اَصلَے کوٚرُتھ ژےٚ تہِ۔ وٕنہِ نہ چھَنہٕ پَتہٕے أزۍ چھا رَنُن سحر کِنہٕ پَگاہ۔ مگر مےٚ ہے چھُ باسان، سٲری ہے چھِ وَنان پَگہٕے تہٕ پَگہٕے چھُ رَنُن سحر۔ وَلہ، یہِ تہِ ہے گوٚو جانٕے۔ اگر پَگہٕے آسہِ رَنُن، پَگاہ اگر بیٚیہِ کینٛہہ کٲمہ وٲمہ آسہِ، تھاوو یہِ تہِ مۄکلٲوِتھ۔ تۄہہِ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ اورَے آسن خلق درٛٲمٕتۍ، لَگہِ ہا بَلاے باغن دوا کَرنہِ۔ تۄہہِ آز چھا مانان؟ اکھ نفر چھُ کھسان باغس دوا دِنہِ ہے، پٔتۍ کِنۍ چھُ آسان کُل گام دروڑان۔ تِمن چھُ باسان زہرٮ۪تھ نہ، أمۍ کھیوٚو، اَسہِ روٗد کھٮ۪نٕے۔ نتہٕ چھَنہٕ وٕنہِ لَگہِ ہا دواہن کَتھٕے۔ یہِ ہاے اوسُم یہِ جمشید دَپان، کُس تام چھُ کھوٚتمُت دوا دِنہِ۔ اَدٕ وۄنۍ آسی پگہٕے نیرُن۔ کھاد نہٕ کُنہِ، کینٛہہ نہٕ کُنہِ، پٮ۪ٹھٕ ماہِ مُبارک۔ یُہُس تہِ حظ چھُ یَتھ ماہِ رمضانسٕے منٛز۔ تو تُلہٕ وۄنۍ، وٕنہِ ہاو دِکھ زہرٮ۪تھ ژھٮ۪پہٕ۔ اورٕ ہا وٲتۍ لُکھ زوٗنہِ پٮ۪ٹھ۔ ژٕ چھُکھ زہرنیا دَپان نہ؟ وٕنہِ چھُ سُے چِلَے کَلان۔ ییٚلہِ نہٕ نٮ۪بر کُن تہِ چھُکھ زانٛہہ نظرِ دِوان، اَہَن۔ زٕ دۄہ ووتُے ژےٚ دَم پھٔٹۍ ییٚتھۍ کُٹھِس منٛز۔ میچ اوس خبر کٕمَن۔ راتہٕ چھٔپۍ لوٚگ ہٮ۪کھ ژٕ ہنٛگ تہٕ منٛگَس۔ تو اورو چھُ سُہ توٚت تاپھ۔ تاپَس او چھُ سُہ تَژَر گیوٗر او چھُ یِوان اِنسانَس۔ مےٚ ہاو گوٚو لَگہِ ہا مےٚ باسان پرٛیشَر زیادٕ۔ دۄہَس ٲسٕس نہ تاپہٕ کرٛایہِ۔ وۄنۍ چھُم کَلہٕ دود۔ وۄنۍ دَپیٛام أمِس جَمشیٖدَس، مےٚ ہا أنۍ زِ پرٛیشَر دَوا۔ خبر، سُہ تہِ چھُنہٕ وٕنہِ نوٚنُے۔ یِیہِ ہا جلدی تہٕ اَنہِ ہا۔ تیُتھ تاپہٕ قہرو چھُ۔ ژٕ چھُکھ زہرٮ۪تھ وٕنہِ دَپان، وٕنہِ چھُ چِلَے کَلانٕے۔ وَلَے وۄنۍ کینٛہہ نَے چھُنہٕ، خۄدایے کَرِ سٲرسٕے رحمٕے۔ کامہِ چاٹھ تہِ ہَے لوٚگ۔ یہِ ہَے چھُ پَتہٕ لَگہِ ہا یِوان ییٚتھۍ ماہِ رمضانَس منٛز سورُے کامہِ چاٹھ۔ اَکھتُے اوسُس بہٕ دَپان، بہٕ دیٛاوناوہا یَتھ ڈِسکہِ نظر۔ مےٚ ہَے چھُ زیادٕ یَتھ دَگ کَران۔ مےٚ دوٚپ، نظرہ گُزرا دیٛاوناوہا ڈاکٹرَس نِش تہِ گژھِ ہا، بلکہِ زَن دَوہا وَوہا تھیاوُن کینٛہہ۔ اَہنہِ، وۄنۍ دَپَکھ ژٕ، یہِ چھُ لاگان ڈام وام۔ مگر ساجہ بہٕ نَے چھُس ڈام لاگان۔ مےٚ ہَے چھے لَگے دَگ آسان وٕچھا۔ خۄداے کٔرِنہِ رحم۔ وٕچھُتھ نہ یَوٕ ییٚلہِ پٲکِستانَن میچ ہور تہٕ مےٚ نَے چھُ لَگے صُبحن تام پَتہٕے بہٕ کَتہِ اوسُس تہٕ بہٕ کوٚت نیوٗہَس تہٕ بہٕ کَتہِ چھُس۔ پَتہٕ ییٚلہِ مےٚ ہوشا ووشا آو، اَدٕ ہاے آو مےٚ سَمٕجھ۔ چھُنَے لَگے میٛٲنی ہی أڑۍ۔ بہٕ نَے چھُس ہٮ۪کان دٔرِتھ تہِ نَے، بٔلۍ منٛدچھاوو پان، ییٚلہِ نہٕ اِنسان ہیوٚک دٔرتھٕے تہٕ اَہنہِ کَرٕ تہِ کیٛاہ۔ اصلی ہابِن گوٚو یہِ تہِ قہرٕے۔ نَے دۄہَس درٛایَس بہٕ ژوٗر دِنہِ۔ وَنَے مونُتھ ژےٚ ژوٗر دِنَس تہِ یُنُے۔ اَہَنۍ توتہِ کَر گَرچی کٲم۔ تَے زَن چھُ سٲنِس مکانَس پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ ووتمُت ڈوٗنۍ۔ تیٖژاہ چھِ لَژھ۔ اَہَن ژٕ گٔژھکھ نہ سونٛچِنۍ۔ اگر یہِ رُہنہٕ ژوٗر ژوٗر، اَہَن بہٕ کیٛاہ بِہِتھ ٲسہٕ؟ کیٛاہ گوٚم اَسہِ آسہِ خۄداے کران کران سیُن تہِ رَننَے تہٕ بَتہٕ تہِ رَننَے۔ اَہنہِ مےٚ چھُ تۄہہِ نۄشَن ہٕنٛز پَتہٕے۔ پَسرٕ ہَے چھَس بہٕ آمٕژ۔ بہٕ ہَے دِمہٕ ہا زَچَن تہٕ نَتہٕ مارٕ ہا پان، مگر کیٛاہ کَرٕ، گۄناہ چھُم، گۄناہ چھُم۔ یہِ تہِ چھَس سونٛچان۔ اَدٕ لَگہِ، تۄہہِ چھُو نہٕ احساس دٲنۍ گژھان۔ توتہِ سونٛچہَکھ نہ رژھا ژٕ تہِ۔ سۄ گٔے ہور تہٕ بہٕ کَرٕ گَرچی کٲم، تۄہہِ کیُتھُے۔ ہَتٕے مٔمی جی، بہٕ کیٛاہ کَرٕ؟ نارَس دِما نَرِ؟ مےٚ چھُنہٕ بَنان نٮ۪منُے۔ مےٚ چھُ سیوٚد زَن مَلکٕلۍ موت یِوان، ییٚلہِ بہٕ نٮ۪مان چھَس۔ بہٕ کِتھ پٲٹھۍ دِمہٕ ہا ڈوٗن؟ بہٕ کِتھ پٲٹھۍ دِمہٕ ہا ڈوٗن بَچہِ؟ وۄنۍ تھوٚد ؤتھی کَرییَم اورٕ یورٕ کامہِ، بَتہٕ تہِ رَنیٛاوُم، سیُن تہِ رَنیٛاوُم، باقٕے تھَیٛاوُم سورُے کینٛہہ کٔرِتھ۔ مگر بہٕ چھَسو نہٕ ہٮ۪کان نٔمتھٕے۔ اَمہِ خٲطرٕ گوٚو پانَے دیُن ڈوٗن۔ تۄہہِ کیٛاہ چھُے گژھان پھَپھر؟ گوٚو یے وارٕ پھَپھر۔ ژےٚ ہاے اوٚنُتھ مُصیٖبتُن ناو تُلِتھ پانَس شوٹھَس۔ شہمت ہَے پھٔر تَمہِ دۄہ۔ اَصلی ییٚلہِ اِنسان خانٛدر گوٚژھ نہ کَرُن، پیٖنٛتہِ پیٖنٛتہِ گوٚژھ گۄڈٕ اِنسان وٕچھُن، دَہَن گوٚژھ گۄڈٕ پرٛژھُن، دَہنٕے نہٕ، ہَتَن گوٚژھ گۄڈٕ پرٛژھُن، تیُتھ چھُ آز ماحول چلان۔ آز چھِ ژھۄپہٕ کٔرتھٕے نِوان تِتھۍ دُبلہٕ ؤنۍ ؤنۍ نہ، اِنسانَس چھُ باسان بس زَرِ۔ اَکھ چھُ یِم تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ۔ اَصلی گوٚژھ پوچھ تاچھ کَرُن اِنسان، یہِ کِژھ چھِ، لڑایہِ گٔڑۍ ما چھِ؟ اَدٕ اَسہِ اَنییَکھ ژٕ أچھ تُلتھٕے۔ اَسہِ دوٚپ زہرنٮ۪تھ چھَکھ ژٕ ہیما مالِنۍ، مگر اَسہِ ما چھُ پَتہ ژٕ کۄس بَلاے چھَکھ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ وۄنۍ چھُے گژھان پھَپھر۔ تھَے مٔمی، تُہۍ کَتھ چھُو پانَس ہاوان أسۍ چھِ کٕم تام بَلاے؟ بیٚیہِ پانہٕ چھَس پَشتاونٕے، بہٕ کَتھ گَرَس آیَس باگٕنۍ، مےٚ ٲسۍ کٕم کٕم رِشتہٕ یِوان۔ یہِ چھُنہ مولنٕے کوٚر نہ، مٲلی دوٚپ، ہے تِم چھِ ہُم، تِم چھِ یِم، تِہُنٛد خاندان چھُ شریٖف، تِہِنٛدِ خاندانٕکۍ چھِ کَران تعریٖف۔ اَسہِ ما ٲس پَتہ اَصلی کۭژاہ خصلیت چھو تۄہہِ، اَصلی کۭتیٛاہ خراب چھِو تُہۍ۔ وَلہٕ وۄنۍ، وۄنۍ تہِ کوٚر خانٛدر، وۄنۍ چھِ گُزارٕنۍ زِندگی یِتھَے پٲٹھۍ۔ مگر چھَس بہٕ أنٛدٕرۍ کِنۍ پَشتاونٕے۔ خانٛدارٕے ہوت چھُ مےٚ رُت، مگر تُہۍ چھِو نہٕ رٕتۍ، تُہۍ چھِو مےٚ پٮ۪ٹھ واریاہ ظُلُم کَران۔ اَتھ چھُو تۄہہِ پَگاہ رۄبَس نِش جواب دیُن، نہ کہِ مےٚ نِش۔ تۄہہِ تھاو تۄہہِ وۄنۍ، ژٕ ہاے گٔژھٕکھ شُکُر پَرٕنۍ۔ توتہِ آیَکھ سٲنِس گَرَس باگٕنۍ، تہٕ ژےٚ ناے بَنہِ ہے کُنے، کُنے ناے بَنہِ ہے۔ ژےٚ ہاے اوسُے مۄنٛڈٕ کَٹَے روزُن۔ وۄنۍ چھِ یِم ہاوان وٕنکٮ۪ن، منٛدٕ چھَن تہِ ما چھَکھ وَننَس۔ کینٛہہ نہ بِن تہٕ اَسہِ تہِ ہاے چھُ کورِ۔ تِم ناے چھِ تہِ کَران پنٛنٮ۪ن ہَشَن تی، ہاے۔ اَدٕ ژٕ چھَکھ وۄتھان دۄن دۄن پھَلٮ۪ن واپَس۔ اگر اِنسان زورٕ وَنی نہ کینٛہہ، نَے ژٕ چَپنہِ کھۄر پھَلنایَکھ اِنسانَس۔ تِژھ وٕچھَکھ چھَکھ ژٕ، کھرٛیٖنٛژ چھَکھ ژٕ کھرٛیٖنٛژ۔ خۄداے کٔرِن رحم ژےٚ نِش۔ تۄہہِ اَدٕ چھُے تھوٚمُت ڈاکٹرن ریسٹ۔ اَدٕ چھُے نہٕ بَنُن نٮ۪مُن۔ اَنہِ مےٚ چھے مجبوٗری۔ بہٕ یوٚت کھٮ۪وان چھَس تہٕ بہٕ کھٮ۪مہٕ کَمٕے، مگر سٲرٕے کٲم کرناوَتھ وۄنۍ۔ وۄنۍ تارَے ماہِ مُبارکَس فِکرِ۔